دوٚپمَے، بَس چھِ دوس کھٮ۪نَس پٮ۪ٹھ، یٔڈ والٮ۪ن ہٮ۪نَس پٮ۪ٹھ۔ بَس چھِ دوس کھٮ۪نَس پٮ۪ٹھ، یٔڈ والٮ۪ن ہٮ۪نَس پٮ۪ٹھ۔ بَس چھِم دوس کھٮ۪نَس پٮ۪ٹھ، یٔڈ والٮ۪ن ہٮ۪نَس پٮ۪ٹھ۔ یٔڈ والٮ۪ن ہٮ۪نَس پٮ۪ٹھ۔ آے گوٚو لوٹھ۔ بَس چھِم دوس کھٮ۪نَس پٮ۪ٹھ، موجے، یٔڈ والٮ۪ن ہٮ۪نَس پٮ۪ٹھ۔ اگر وۄنۍ کیٛاہ کَرِ ہا؟ پانہٕ مۄٹے، بہٕ، مےٚ بَنیو نٹراج پِنسل۔ مےٚ بَنیو الفدوزی اِنسٹیوٹُک پِن۔ سۄ چھِ گیل سیوٚدُے۔ مگر ہتے مالہِ أنۍ مےٚ سٕژن نِش تہٕ اَتھ چھِ پَکان گیل۔ مالہِ أنۍ مےٚ سٕژن نِش۔ خانٛدر کرُن تہِ چھُ درٛوٚگ پٮ۪وان۔ مگر کیٛاہ دَپان؟ ییٚلہِ چھِ مےٚ سۭتۍ یِوان کُن، بَتہٕ چھِس پٮ۪وان تھپھ دیُن۔ ییٚلہِ چھِ مےٚ سۭتۍ یِوان کُن، بَتہٕ چھِس پٮ۪وان تھپھ دیُن۔ وۄنۍ زَن بَنے کُنہِ دۄہ گٲڑۍ آٹوٗ۔ ییٚلہِ چھِ مےٚ سۭتۍ یِوان کُن، سٮ۪مٕز وَتہِ چھُس پٮ۪وان تھپھ دیُن۔ کیٛازِ؟ تۄہہِ ما چھو پَے؟ مگر یِمن گٔے اَکے دۄہ ہٮ۪کتھ۔ توٚتام چھِ یِم وارٕ وارٕ پَکان۔ اوے، مےٚ چھِ ہٮ۪کتھ۔ اوے۔ ہتو یوسفو۔ ہتو نرِ دگ۔ اوے۔ ہٮ۪کتھ گٔے یِمن اَکے ساتہٕ۔ آے، آے۔ دوٚپمَے۔ تو ییٚتہِ چھُس آسان مالیُن ژَلُن، زَن چھِ ژَلان ریل۔ ییٚتہِ چھُس آسان مالیُن ژَلُن، زَن چھِ ژَلان ریل۔ بس چھِ دوس فونس پٮ۪ٹھ، بہٕ چھُس فونس پٮ۪ٹھ۔ بس چھِ دوس فونس پٮ۪ٹھ۔ ژےٚ چھا پتہ آز کیٛاہ زمانہٕ یِوان؟ یُس زن أمِس چھِ سٲری گرِکۍ ییٚتہِ، یہِ ما گژھِ اِنسلٹ۔ کیٛازِ گژھِ اِنسلٹ؟ نہ، اگر ژوٚرُے، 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 ژوٚرُے پانٛژھ نہٕ بچاو۔ بہٕ چھُس کھوژان۔ یورٕ تَنہٕ تہِ وَنان یِوان۔ آز کیٛاہ، آز چھُ سُہ تاوَن۔ سُہ گوٚو مَلکَن ژوٗرِ، آز چھُ مَلک ییٚتہِ۔ مےٚ کیٛاہ کَرُن؟ اچھا۔ بہٕ چھُس دوس پانَس پٮ۪ٹھ، سُہ چھُ ووٚنمُت مولَس پٮ۪ٹھ۔ بہٕ چھُس ووٚنمُت مولَس پٮ۪ٹھ، سُہ چھُ ووٚنمُت مولَس پٮ۪ٹھ۔ بہٕ چھُس دوس پانَس پٮ۪ٹھ، سُہ چھُ ووٚنمُت مولَس پٮ۪ٹھ۔ بہٕ چھُس دوس پانَس پٮ۪ٹھ، سُہ چھُ ووٚنمُت لونَس پٮ۪ٹھ۔ مگر کیٛازِ؟ آے۔ دوٚپمَے۔ بہٕ چھُس دوس پانَس پٮ۪ٹھ۔ کیٛاہ لَگیو؟ نہ، مےٚ کوٚرمُت۔ پانَس پٮ۪ٹھ۔ ہیلو۔ ہیلو۔ آ، سر۔ ژٕ چھُکھ ٹھیٖکھٕے؟ ہاں؟ چلو، ترٛاو وۄنۍ، تُل وۄنۍ، ہٮ۪کو گٔژھِتھ۔ ہیلو۔ او، کَتھ تھَو میٛانہِ دَیہِ۔ او، پَتہٕ، پَتہٕ کَرٕ بہٕ۔ بیٹ نیو ڈاوُن، بیٹ نیو، گوٚو نہٕ یہِ بیٹ نیو ڈاوُن۔ مان نہٕ یہِ پَتہٕ، کھوٚت نہ۔ ہاں، تُل بیٹ۔ بہٕ چھِ دوستانس پٮ۪ٹھ۔ یہِ لون تہِ موٗد نہٕ اکھٕے۔ بیٚیہِ چھِ آسان پَتَے، مےٚ کَرناو شاپِنگ۔ اَسا کَرٕ کیٛاہ بہٕ؟ کیٛاہ؟ ہتا مےٚ آے فون لونَس پٮ۪ٹھ، ییٚلہِ کیٛاہ مےٚ کَرُن؟ ہے، ییٚتہِ چھِ یِوان، ییٚتہِ چھِ یِوان شاپِنگ کَرنہِ، سۄ چھِ کَران پین۔